ترٛٲیِو وۄنۍ تُہۍ پیشنٹ۔ ییٚتہِ نہ حظ حِسابٕے یِوان وۄنۍ۔ یِم گٔے تۄہہِ فیٖسٕکۍ 300۔ 300۔ باقٕے مَزٕ۔ چلان چھا بِزنِس ٹھیٖکٕے؟ تُہۍ مہ ٲسِو بِزی، پیشنٹ ما ترٛٲیِو تُہۍ۔ بہٕ گژھٕ نہٕ کیٛازِ دھوکہٕ کھاوُن۔ باقٕے مَزٕ۔ اور کَتہِ چھُو نیران؟ سٲنٛدربَل وٲنٛدربَل تام؟ ہے، منٛزٕ بنٛدٕے کَریاو۔ اَتہِ پٮ۪ٹھ ییٚتہِ شِفٹ، بارہمولہ شِفٹ۔ تِمَے ژور پانٛژھ، تِمَے ژور پانٛژھ۔ پین کِلر چھُو تۄہہِ زٕ زٕ تہِ لیکھان۔ بیٚیہِ باقٕے چھُوا ٹھیٖک؟ تُہۍ چھِو سوپرے بسان، نا؟ کَتھ جایہِ؟ اَتھ کیٛاہ ناو؟ کیٛاہ؟ آتِشہ۔ ٹٮ۪نتھ کَتہِ کَریو تۄہہِ؟ کَتھ چھِ کَران؟ Higher secondary. کیٛاہ چھُ ناو؟ اچھا، ہایر سیکنڈری۔ کَتھ ؤرِیَس منٛز؟ ٹُوٮ۪لتھ؟ ٹُوٮ۪لتھ کَتھ ؤرِیَس منٛز؟ لوٚگ نہ یورے سورُے۔ بہٕ چھُسے وۄنۍ ژےٚ نِش پرٛژھان کیٛاہ کیٛاہ چھِ۔ یہِ مےٚ باقٕے چھِ مےٚ سٲری پَتہ۔ ایٹتھَس تام چھِ مےٚ سٲری رِکارڈ پَتہ۔ ایٹتھَس منٛز کَتہِ، کیٛاہ، سورُے کینٛہہ۔ ایٹتھ پَتہٕ چھُ غٲب۔ یُس مےٚ نِش رِکارڈ چھُ، سُہ چھُ غٲب ایٹتھ پَتہٕ۔ کَتھ سۭتۍ، کَتھ سۭتۍ؟ کَتھ یونیورسٹی، کَتھ کالج؟ کیرلا کَتھ چھِ؟ کیرلا۔ کیرلا۔ کَتھ چھِ؟ مےٚ ووٚن تۄہہِ کَتھ جایہِ چھُ کوٚرمُت کیرلا؟ کوچی یا ارناکُلم یا ترٛوینٛدرم یا، تُہۍ ؤنِو کَتہِ؟ اچھا، تامِل ناڈوٗ۔ کیرلا پٮ۪ٹھ وٲتِو تُہۍ تامِل ناڈوٗ۔ تامِل ناڈوٗ، کیرلا، تامِل ناڈوٗ ٲسِو ٹرٛینہِ منٛز گژھان کِنہٕ باے اییر؟ کیرلا یا تامِل ناڈوٗ؟ کوٚت؟ وٕچھِو، بہٕ وَنہٕ تۄہہِ اَکھ کَتھ، ٹُو بی آنِسٹ، وٕچھِو، بہٕ چھُس پنٛنِس پانَس سۭتۍ واریاہ آنِسٹ۔ میں بہت آنِسٹ ہوں، بہت آنِسٹ۔ میں کبھی جھوٹ نہیں بولتا ہوں لائف میں، یہ ہر ایک جانتا ہے۔ دانش، ژےٚ کَتہِ ڈِپلوما وِپلوما اوٚنمُت، ہاں؟ سُہ یہِ ژٕ کَران چھُکھ کَپُر۔ ہاں؟ تُل، بہٕ کَرٕ پَتہٕ ژےٚ سۭتۍ کَتھ۔ چھےٚ پَتہ، مےٚ چھُ پَتہ ژےٚ کیٛاہ چھُے ناو؟ دانشی چھُے ناو؟ کیرلاہَس منٛز چھُ تۄہہِ کورس کوٚرمُت۔ کیرلا کَتھ سِٹی منٛز؟ کیرلا کَتھ سِٹی منٛز؟ آ، تی ووٚن۔ وٕچھِو، بہٕ وَنہٕ اَکھ کَتھ۔ مےٚ چھُ کوٚرمُت علی گڑھ۔ یہِ تہِ تَتھ أنٛدۍ أنٛدۍ جگہ چھُ، یِم تہِ ریلوے سٹیشن چھِ، تِم چھِ مےٚ سٲری یاد۔ سمجھ زِ کَتھ؟ کیونکہ میں وہاں گیا ہوں۔ یہ چھُ پران، فار ایگزامپل، بینگلور۔ اس کو برابر بینگلور تک جتنے بھی اسٹیشنز ہوں گے، کم سے کم مین اسٹیشنز یاد ہوں گے۔ ٹھیٖک؟ ژےٚ گوٚکھ کیرلا، کیرلا چھُ ڈاکٹر صٲب تُہۍ پران، نہ، گۄڈٕ بوٗزِو، نہ، نہ، میٲنِس سوالَس دِیِو۔ تُہۍ چھِو کیرلا پران، تُہۍ چھِو کیرلا گژھان۔ تۄہہِ آسہِ نہٕ سِٹی کٕہٕنۍ یاد، مےٚ ووٚن کوچی چھا، ارناکُلم چھا، ترٛویندرم چھا، مین سِٹیٖز ہے وہاں کی، مین جگہیں ہے۔ بیٚیہِ وَنَس بہٕ تَمہِ لۄکٕٹۍ لۄکٕٹۍ چیٖز تہِ، مےٚ ؤنۍ وۄنۍ بٔڑۍ بٔڑۍ ناو۔ کٲنٛسہِ ہیٚکہِ گٔژھِتھ تِم ترٛویندمپورم، یہِ ہیٚکہِ مٔشِتھ ٲسِتھ۔ مےٚ دِتۍ یورَے، ییٚتہِ ٲسوا، ییٚتہِ ٲسوا۔ پَتہٕ ووٚنوٕ تۄہہِ نہ حظ کیرلا، نہ، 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 گۄڈٕ بوٗزِو۔ پَتہٕ ووٚنوٕ تۄہہِ کیرلا نہ حظ، یہِ حظ چھُ تامِل ناڈوٗ۔ پَتہٕ ووٚنوٕ، اچھا، چھُ کیرلا کَتھ منٛز سِٹی منٛز؟ وہاں آنے کی ضرورت تو ہے نہیں۔ آپ ڈپلوما بھیجتے۔ نہیں، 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 آپ مجھے یہ بتا دو، وہ ڈپلوما ہے یا ڈگری ہے وہ؟ اچھا، وہ گھر بیٹھے مل جائے گی؟ ذرا مجھے نمبر دے دیجیے۔ ہو جائیں گے۔ پہلے میں اس کو پوچھتا ہوں، آپ نے ایٹتھ کہاں سے کیا؟ ایٹتھ اس نے اسکول سے کیا ہے۔ اس کے بعد جب میں اس کو پوچھتا ہوں کہ ٹینتھ کہاں سے کیا، ٹویلتھ کہاں سے کیا، مینز عاشق صاحب کے پاس نہ ٹینتھ ہے نہ ٹویلتھ ہے، لیکن بہت سارے ٹیسٹس بھی لکھتے ہیں وہ اور بہت سارے پرسکرپشنز بھی لکھتے ہیں اور اپنے آپ کو کہتے ہیں ڈاکٹر حکیم عاشق حسین اہنگر، یہ ان کا پورا نام ہے۔ اب دیکھ لیجئے، سب سے پہلے ٹیسٹس بھی ہوتی ہے، میڈیسنز بھی دیتے ہیں، لپڈ پروفائل بھی کرتے ہیں، KFT، LFT، vitamin D، ہر ایک ٹیسٹ بندہ کرتا ہے اور ہے بیچارہ ایٹتھ پاس ڈاکٹر۔ آپ خود دیکھ لیجئے۔ اس کے بعد جب میں ان سے ڈیمانڈ کرتا ہوں سٹنگ آپریشن میں، مجھے ٹینتھ مارک شیٹ دے دیجئے اور ٹویلتھ مارک شیٹ دے دیجئے، وہ پچھلے 15 دن سے مجھے وہ نہیں دکھا رہے ہیں، کیونکہ ان کے پاس نہ ٹینتھ ہے نہ ٹویلتھ ہے۔ پھر میں ان سے پوچھتا ہوں سٹنگ آپریشن میں کہ آپ نے کیرلا سے پڑھائی کی ہے، کیرلا کے مین سٹی جہاں سے آپ نے پڑھائی کی وہ بتا دیجئے ان کو۔